مےٚ چھِ زندگی منٛز یہِ کتھ سمجھمٕژ زِ خۄد غرضی چھِ اکھ کمزوری، مگر لول تہٕ دوٚیمٮ۪ن ہٕنٛز واے برُن چھُ قوتٕچ تِژھ حالت، یتھ مُتعلق أسۍ گُمان تہِ چھُنہٕ۔ یوٚدوَے تُہۍ یژھان چھِو زِ شیطان گژھِ نہٕ تۄہہِ پریشان کرُن تہٕ تۄہہِ پزِ تیٚلہِ ظۄن دیُن دوٚیمٮ۪ن ہٕنٛز ضروٗرژن کُن زِ تُہۍ کیٛاہ ہیٚکِو تِہنٛدِ خٲطرٕ کٔرِتھ تہٕ تِمن کِتھ کٔرِو دۄیہِ خٲر۔ تُہۍ ؤنِو، خۄداے، مےٚ چھُنہٕ 10 ؤرین لفظ بوٗزمُت، وۄنۍ چھُ وق ووتمُت زِ بہٕ بنہٕ سمجھدار۔ آز گژھٕ بہٕ تور۔ تہٕ بہٕ چھُس یژھان زِ تُہۍ ہٲوِو مےٚ تیُتھ کانٛہہ یَس دۄیہِ خٲرٕچ ضروٗرت چھِ۔ مےٚ ہٲوتون کانٛہہ زنان یَس خانٛدر گُزرومُت آسہِ، یا کانٛہہ ژۄن شُرٮ۪ن ہٕنٛز مٲج یۄس کُنۍ زٔنۍ آسہِ، یا یَس خانٛدار اَتھٕ روٚٹ آسہِ نہٕ کران۔ بہٕ چھَس تَس گرٕ بُلٲوِتھ کینٛہہ پونٛسہٕ دیُن یژھان۔ مےٚ ہٲوتن کانٛہہ یَس بہٕ مدد ہٮ۪کہٕ کٔرِتھ، کیٛازِکہِ یوٚدوَے بہٕ بیٚیَن مدد کرٕ نہٕ، تیٚلہِ میٛانہِ خٲطرٕ گژھِ زِندٕ روزُن محال۔ مےٚ گُزٲرۍ واریاہ ؤری زِندگی ہٕنٛدۍ، پٔزۍ پٲٹھۍ گُزٲرۍ مےٚ واریاہ زِندگی ہٕنٛدۍ ؤری یِتھ کٔنۍ مےٚ، مےٚ تہٕ مےٚ کٔرِتھ۔ تہٕ وۄنۍ ہٮ۪کہٕ بہٕ یہِ دُبارٕ کٔرِتھ۔ تۄہہِ پیٚیہِ بیٚیہِ کانٛہہ ہاوُن، یَس سٕنٛدِ باپتھ کینٛہہ کَرٕ بہٕ۔ نٮ۪بر نیٖرِو پوٗرٕ پٲٹھۍ لیس سپدِتھ تہٕ دُعا کٔرِو۔ یِنہٕ سۭتۍ 15 مِنٹَن۔ چرچ گٔژھِتھ ژھٲنٛڈِو پننہِ باپتھ کُرسی تہٕ عبادت کرن وٲلۍ باقٕے لوٗکھ کٔرِوکھ پریشان۔ بہٕ چھَس تَمہِ کھۄتہٕ زبر پرٛژھان کانٛہہ یہِ تُہۍ ہاوان چھِو۔ کیٛازِکہِ دۄیہِ دۄہ چھِو کینٛہہ منصوٗبہٕ تۄہہِ بنٲومٕتۍ۔ پزر بوٗزِو، بہٕ ٲسٕس بیٚیہِ بہتر پٲٹھۍ پرٛژھان کرُن یژھان۔ مگر بہٕ چھَس پنٕنۍ پانَس تہِ پرٛژھان کران، بہٕ چھَس نہٕ تیُتھ کِہیٖنۍ تۄہہِ وَنان، یہِ زَن خۄدایَن مےٚ بیٚیہِ تہٕ بیٚیہِ ووٚنمُت چھُنہٕ آسان۔ آمیٖن۔ گٔژھِو بِہِو پنٛنٮ۪ن سیٖٹَن پٮ۪ٹھ۔ مےٚ چھِ وۄمید زِ أزیُک پٲغام چھُ ٹھیٖک، مےٚ چھِ پٔزی دۄیہِ خٲرٕچ ضروٗرت۔ بہٕ چھَسا پوٚز وَنان؟ کم سے کم کٔرِو ییٖژاہ پَژھ زِ بہٕ چھَس نہٕ اَپُز وَنان، بہٕ چھَس پوٚز وَنان۔ اَسہِ چھِ تَمہِ منٛزٕ دُنیاہٕچ ضروٗرت، سانہِ خٲطرٕ چھِ ہدایت سٮ۪ٹھاہ ضروٗری۔ تہٕ اَسہِ گژھِ سۄ گرِ گرِ میلٕنۍ۔ آز وَنہٕ بہٕ یوٚدوَے تۄہہِ نجات میوٗلوٕ تہٕ تُہۍ چھِو خۄداے سٕنٛدۍ جان، تیٚلہِ پھٔلوٲیِو پرٛگاش تہٕ دوٚیمِس کٲنٛسہِ ہٕنٛدِ خٲطرٕ تہِ بٔنِو تُہۍ گاش۔ یاد تھٲیِو زِ تُہۍ چھِو نہٕ ساروی کھۄتہٕ زیادٕ اہم، تہٕ نہ چھَس بہٕ۔ دوٚیمٮ۪ن دِیِو اہمیت، یِم زَن مسیحس زانان چھِ یا نہٕ زانان چھِ تہٕ چرچہِ چھِ گژھان، دراصل چھِنہٕ تِم خۄدایَس زانان، تِم چھِنہٕ زانان زِ جنتٕچ ژٔر گارنٹی علاوٕ، حالانکہ خۄداے تِمن بیٚیہِ تہِ کینٛہہ ہیٚکہِ دِتھ، یوٚدوَے تِم توٚتام تَس سۭتۍ روزن، یوٚتام زِندٕ چھِ۔ خۄداے سٕنٛز خدمت کرٕنۍ چھِ ساروی کھۄتہٕ خۄش یِوٕنۍ تہٕ یقیٖن نہٕ یِنہٕ واجیٚنۍ کٲم۔ بہٕ چھَس نہٕ یہِ سمجھان زِ مسیحی ٲسِتھ کِتھ ہیٚکہِ یہِ ؤنِتھ زِ سُہ آو نِنہِ، یا أسۍ چھِ سمجھان زِ أسۍ آیہِ تنٛگ، یوٚدوَے أسۍ فقط رٹان گژھو، یورُک دِمو نہٕ کِہیٖنۍ تہٕ تیٚلہِ دِمو، رٹان گژھو، رٹان گژھو۔ وۄمید چھِ زِ أسۍ کیٛاہ ہٮ۪کو تیُتھ تالاب بنٲوِتھ یَتھ منٛز چیٖز ہٮ۪کن یِتھ پٲٹھۍ تَمہِ منٛز ہٮ۪کن نٮ۪بر نیٖرِتھ۔ خۄداے یہِ تہِ کران چھُ، أسۍ چھِنہٕ تَمہِ خٲطرٕ فقط اکھ بہانہٕ بناوان۔ جینسس منٛز چھُ ابراہیم ونان، "بہٕ دِمے ژےٚ دۄیہِ خٲر تہٕ چانہِ دٔسۍ واتناو دوٚیمٮ۪ن فاض۔" پٔزۍ پٲٹھۍ، بایبلس منٛز چھُ تَمیُک مُطالعہٕ بڑٕ دلچسپ۔ پٔزۍ پٲٹھۍ، تۄہہِ گژھِ حٲرٲنی زِ خۄداے کوٗتاہ چھُ ونان دوٚیمٮ۪ن مُتعلق ہمیشہٕ۔ اکھ کتھ چھِ سٮ۪ٹھاہ دلچسپ۔ تہٕ بہٕ چھَس تۄہہِ یہِ کتھ وعدٕ کران، کیازکہِ مےٚ چھِ زانکٲری حٲصِل کٔرمٕژ، جان کیٛاہ غلط کٔرِو، یوٚدوَے أسۍ دوٚیمٮ۪ن اَتھٕ روٚٹ کرو نہٕ۔ أسۍ گژھو نہٕ زانٛہہ تہِ خۄش۔ أسۍ یوٗتاہ پتھ تہٕ برٛونٛہہ یتھ جسمس وٕچھو، تیوٗت روزو أسۍ زیادٕ پریشان۔ مگر تُہۍ یوٗتاہ زیادٕ پُشرٲیِو پان خۄدایس تہٕ کٔرِو دوٚیمٮ۪ن مدد، تیوٗت پُشرٲیِو خۄداے تُہٕنٛز ضروٗرت کرِ سُہ پوٗرٕ تہٕ روٗزِو تیوٗت زیادٕ خۄش۔ یِتھ پٲٹھۍ مےٚ گۄڈٕ ووٚن، یہِ مٔشراونہٕ سۭتۍ چھِنہٕ دِوان زِ پنُن خیال مہٕ تھٲیِو۔ میون مطلب چھُ، تُہۍ گٔژھِو نہٕ فقط پانس مُتعلق یوتُے سونٛچِنۍ ذہنیت آسٕنۍ۔ مےٚ کیٛاہ؟ مےٚ کیٛاہ اَندِ، مےٚ کیٛاہ اَندِ، مےٚ کیٛاہ اَندِ؟ بہٕ چھَس نہٕ برٛونٛہہ کُن پننہِ زِندگی ہُنٛد اَکھ دۄہ تہِ تیُتھ گُزارُن یَژھان، ییٚلہِ بہٕ کٲنٛسہِ نَتہٕ کٲنٛسہِ خٲطرٕ اَکھ نَکھ اَکھ کٲم چھَس کَرُن یَژھان۔ اَوٕ کِنۍ زون مےٚ زِ مقصد وٲلۍ ضروٗرتن منٛد لُکن ژھانٛڈنٕچ چھِ ضروٗرت سٮ۪ٹھاہ۔ یوٚدوَے تُہۍ کینٛہہ تیُتھ زٲنِو نہٕ، یَس زَن سٮ۪ٹھاہ حالت خراب آسہِ، تیٚلہِ ژھٲنٛڈِن تیُتھ اَکھا۔ پٔزۍ پٲٹھۍ، یُس سٮ۪ٹھاہ ضروٗرت منٛد آسہِ، کیٛازِکہِ ییٚتہِ چھِ سٮ۪ٹھاہ لوٗکھ۔ آمیٖن۔ بہٕ چھَس آز تۄہہِ سارنٕے، یِم کمرس منٛز بِہِتھ چھِ تہٕ یِم پروگرام ٹی وی دٔسۍ وٕچھان چھِ، زِ تۄہہِ ونان چھَسو، دوٚیمٮ۪ن مدد کران چھِو، ہمت تہٕ حوصلہٕ دِوان چھِو، تعریٖف کران چھِو، تِمن ونان چھِو زِ تُہۍ چھِو مۄلوٕنۍ، تِمن مٲلی طور مدد کران چھِو، تہٕ تیٚلہِ چھِو تُہۍ ساروی کھۄتہٕ زیادٕ خۄش اِنسان۔ تہٕ وٕنکٮ۪س ٹی وی وٕچھن وٲلۍ تہِ چھِ سٮ۪ٹھاہ خۄش اِنسان وٕنکٮ۪س، پٔزۍ پٲٹھۍ چھِ سٮ۪ٹھاہ خۄش اِنسان وٕنکٮ۪س۔ تِموتھی 5:6۔ مُقدس کِتابہِ منٛز یۄس دُنیٲوی خٲہِشن تہٕ جِنسی خٲہِشاتن لور روٗز، سُہ گژھِ زان زِ سۄ مۄیہِ زِندَے۔ پٔزۍ پٲٹھۍ، یۄس جِنسی خٲہِشاتن لور روٗز، سۄ زانہِ زِ سۄ مَرِ پٔزۍ پٲٹھۍ زِندَے۔ پٔزۍ پٲٹھۍ۔ ییٖشوٗ۔ ہیلیلویا۔ یوحنا 3:34-35۔ اکھ أکِس بٔرِو لول یِتھ پٲٹھۍ بہٕ تۄہہِ سۭتۍ لول ورتاوان چھُس۔ عیسیٰ ہن ووٚن، "بہٕ چھُسو تۄہہِ حُکُم نٲوِرِتھ دِوان۔" یہِ زِ دِلچسپ جملہٕ۔ یہِ چھُ تُہنٛدِ خٲطرٕ اکھ نوٚو خیال۔ سُہ چھُ ونان، "بہٕ چھُس تۄہہِ نٲوِرٕ سان حُکُم دِوان، یوٚدوَے تُہۍ یہِ ہیٚکِو کٔرِتھ۔ تہٕ بہٕ تھاوٕ باقٕے سارنٕے چیٖزن ہُنٛد خیال۔ مےٚ چھُ خۄش کران، کیٛازِکہِ مسیح آسنہٕ کِنۍ چھُ سٮ۪ٹھاہ کینٛہہ أنٛزرُن پٮ۪وان۔ تہٕ مےٚ وُچھ، یوٚدوَے أسۍ اکھ کٲم کرو تہٕ أکِس کرو مدد، یۄس عیسیٰ ہن کرنہٕ باپتھ ووٚن، تہٕ سُہ چھُ ساروٕے کامہِ منٛز أنٛزراوان، سارے کتھٕ چھِ تتھ منٛز شٲمِل۔" تٔمۍ ووٚن، "بہٕ چھُس سُہ اکھ حُکُم نٲوِرٕ سان دِوان زِ اکھ أکۍ سٕنٛز مدد کٔرِو۔ تِمن پٲٹھۍ، یِتھ پٲٹھۍ بٔرِکھ لول، یِتھ پٲٹھۍ مےٚ تۄہہِ سۭتۍ ورتومُو تہٕ یِتھ پٲٹھۍ زانن سٲری لوٗکھ۔" تۄہہِ چھُو پتہ زِ عام طور چھِنہٕ چرچن ہٕنٛز کینٛہہ نیک نٲمی آسان، تہٕ امہِ کتھِ ہُنٛد چھُ سٮ۪ٹھاہ افسوٗس، تہٕ امہِ کھۄتہٕ تکلیف دہ چھُنہٕ کِہیٖنۍ زِ سون ناو چھُ تیُتھ زبر کینٛہہ، تہٕ تَوِ کِنۍ چھِنہٕ أسۍ خۄداے سُنٛد ناو بازے نیشناوان کینٛہہ۔ بہٕ چھَس یژھان زِ أسۍ گژھو خۄدایَس سٮ۪ٹھاہ زیادٕ عزت سان ناو ہیوٚن۔ بہٕ چھَس یژھان سٲری گژھن خۄدایَس احترام کرٕنۍ، تہٕ لوٗکن تہِ گژھِ تِہنٛز یژھ پژھ آسٕنۍ، تہٕ بہٕ چھَس یژھان لوٗکھ گژھِ خوفِ خۄدا آسُن۔ بہٕ چھَس یژھان زِ خۄداے سٕنٛز عظمت گژھِ پوشِنۍ۔ تُہنٛدۍ کِنۍ کیٛاہ سپدِ یوٚدوَے دُنیاہُک پرٛٮ۪تھ اکھ شخص یُس پانس مسیحی ونان آسہِ، کرِ پرٛٮ۪تھ دۄہ دوٚیمہِ سٕنٛدِ خٲطرٕ اکھ کٲم؟ بہٕ چھَس یژھان زِ تُہۍ تہِ کٔرِو۔ پرٛٮ۪تھ دۄہ کٔرِو کٲنٛسہِ تعریٖف، بُلٲیِو۔ بہٕ وَنہٕ اَمہِ کھۄتہٕ یَتھ کَتھ۔ پٔزۍ پٲٹھۍ، خٲرات دِنٕچ کوٗشِش کٔرِو۔ بُتھِس پٮ۪ٹھ أنِو اَسُن۔ تہٕ پٔزۍ پٲٹھۍ پرٛٮ۪تھ دۄہ دِیِو۔ پٔزۍ پٲٹھۍ پرٛٮ۪تھ دۄہ دِیِو۔ وٕچھِو، تُہنٛدِس گرس منٛز چھُ یوٗتاہ سامان واریاہ وہرٲوِتھ، یوٚدوَے تُہۍ اَمہِ منٛز اوٚڑ تہِ ترٛٲیِو تہٕ تُہۍ روٗزِو پزی، یہِ چھُنہٕ۔ یوحنا 3:18۔ او لڑکو، فقط زیوِ تہٕ کتھِ سۭتۍ یوت نہٕ، بلکہِ پزر تہِ کٔرِو اکھ أکِس سۭتۍ محبت ایماندٲری سان، نہ کہِ غرضہٕ باپتھ۔ تۄہہِ چھُ معلوم زِ یہِ چھُ سٮ۪ٹھاہ اہم لفظ، کیازِکہِ بہٕ چھَس ییٚتنَس پرچار کران اَکہِ تہِ پیغامُک، یُس زن مُشکِل تہِ چھُ، ژینوُن دِنہٕ وول تہِ چھُ تہٕ پزرٕچ عکٲسی تہِ چھُ کران۔ ییٚتٮ۪تھ بِہِتھ بوزُن تہِ چھُنہٕ تیوٗت مُشکِل، ییٚلہِ زن تُہۍ ہیٚکِو آمیٖن ؤنِتھ پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ، یہِ چھُنہٕ مُشکِل۔ تُہۍ ہیٚکِو پٔزۍ پٲٹھۍ آمیٖن ؤنِتھ۔ ؤنِو آمیٖن۔ سورُے کینٛہہ چھُ رلان، مگر معلوم چھُ، ییٚتہِ چھُ مُشکِل گژھان۔ ییٚلہِ تُہۍ نیران چھِو، تُہۍ چھِو نہٕ زانان زِ تُہۍ چھِو نہٕ ییٚتہِ بِہِتھ یَتھ پٲغامَس سۭتۍ چھِ اتفاق کران کِنہٕ نہ، تۄہہِ لگہِ نہٕ توٚتام پتہ، یوٚتام نہٕ تۄہہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کینٛہہ کرنُک موقعہٕ میلہِ تہٕ تُہُنٛد جسم یژھِ نہٕ یہِ کرُن پٔزۍ پٲٹھۍ۔ مےٚ نِش چھُ تۄہہِ وننہٕ خٲطرٕ کینٛہہ کہانی۔ یہِ چھُ پگاہ میانہِ خٲطرٕ بالکل عجیب باسان زِ صبحٕکہِ وقتہٕ کِتھ پٲٹھۍ ہیٚکہٕ بہٕ لولُک مُطالعہٕ کٔرِتھ، لولس مُتعلق ہیٚکہٕ لفظن پٮ۪ٹھ توجہ دِتھ تہٕ پتہٕ ہیٚکہِ خۄدایس مےٚ استعمال کرنہٕ باپتھ ؤنِتھ تہٕ پتہٕ ییٚتہِ یہِ گۄڈٕنیُک موقعہٕ میٲنِس منصوٗبس منٛز ٹھرِ یی، تیٚلہِ ہیٚکہِ میون رویہِ خراب بٔنِتھ۔ بہٕ چھَس پٔزۍ پٲٹھۍ، بہٕ چھَس پرٛٮ۪تھ ساتہٕ تِم کران آسان، اَوٕ کِنۍ چھَس بہٕ زانان زِ یِم کَتھٕ ہٮ۪م چھُ تۄہہِ کینٛہہ فٲصلہٕ بامقصد کرُن، کیٛازِکہِ تُہۍ چھِو زانان زِ خۄدایَس خۄش کرُن تہٕ یہِ چھِ خۄداے سٕنٛز رضامندی، یوٚدوَے تُہۍ مچھُل محسوٗس کران باپتھ انتظار کٔرِو، تُہۍ حقیٖقتاً بٔنِو نہٕ زانٛہہ تہِ تیُتھ۔ بہٕ چھَس وَنان زِ کینٛہہ چھِ زَن پانہٕ پٮ۪ٹھَے جان آسان، مگر بہٕ چھَس نہٕ تِمو منٛز۔ اَمہِ خٲطرٕ ٲس مےٚ محنت پیٚمٕژ کَرٕنۍ، یوٚدوَے تُہۍ جان لوٗکو منٛزٕ چھِو تہٕ خۄداے کٔرِنو خٲر، شاید ما آسَن تُہُنٛد جیٖنز سانہِ کھۄتہٕ بہتر۔ مگر مےٚ چھُ یہِ وننس مسرت پٲدٕ سپدان زِ مسیح سٕنٛدۍ دٔسۍ چھُ اسہِ قوت بخشان تہٕ أسۍ ہٮ۪کو پانس کژِ رٔٹِتھ کٲم کرنٲوِتھ، أسۍ ہٮ۪کو تسٕنٛز رضامندی حٲصِل کٔرِتھ تہٕ تِتھۍ انسان بٔنِتھ، ییٚمہِ سۭتۍ تسُنٛد بجر قٲیِم روزِ ہمیشہِ اسہِ پٮ۪ٹھ۔ مسیح بنُن چھُ سٮ۪ٹھاہ محنژ ہٕنٛز کٲم، مگر مےٚ چھَنہٕ زندگی بیٛاکھ کانٛہہ کٲم تہِ زانکٲری یَتھ پٮ۪ٹھ بہٕ محنت کرٕ۔ مےٚ چھُنہٕ بیٚیہِ کینٛہہ تہِ پتہ زندگی منٛز یُتھ بہٕ لول ہاوٕ، یُتھ بہٕ وَوٕ، یُتھ بہٕ لونہٕ۔ بہٕ چھَس وعدٕ کران زِ کَرٕ پننہِ زندگی ہٕنٛدۍ باقٕے حصہٕ ہیٚمژِ منٛز وقت تہٕ پنُن دٮ۪ماغ ہیٚچھناوُن زِ عیسیٰ ہَس ہیوٗ کِتھ پٲٹھۍ بنُن۔ تۄہہِ چھا معلوٗم زِ تُہٕنٛز نیت کیٛاہ چھِ؟ رومیو 8:4 مُطٲبِق چھُ مُقدس کِتابہِ منٛز لیکھِتھ، اَسہِ چھُ قٕسمت عیسیٰ ہَس ہیوٗ بنُن۔ تُہُنٛد یہِ قٕسمت کیٛاہ چھُ؟ مےٚ چھُ دُنیاہَس منٛز پرٛچار کرُن۔ وٕچھِو، یِم چھِ تِژھ کامہِ، یِم زَن اَسہِ زندگی منٛز کرنہِ چھِ، مگر اَسہِ چھُ اَمہِ علاوٕ یِوان دِنہٕ زِ اَسہِ چھُ تَس ہیوٗ بنُن۔ میٛٲنۍ کِنۍ چھَس بہٕ تَمہِ کھۄتہٕ زیادٕ لُطف تُلان، یوٗتاہ تۄہہِ تُلُن پَزِ ہے۔ پٔزۍ پٲٹھۍ چھَس بہٕ تیوٗتاہ زیادٕ لُطف تُلان، تۄہہِ چھُو نہٕ تیوٗت لُطف تُلان کینٛہہ، مےٚ چھُ باسان۔ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ چھُس بہٕ آز لُطف تُلان۔ یوحنا 3:16-17۔ تۄہہِ سارنٕے ہُنٛد ورتاو چھُ سٮ۪ٹھاہ جان۔ اَسہِ چھُ زونمُت، پہچونمُت تہٕ سمجھمُت زِ تٔمۍ چھُ سانہِ خٲطرٕ زُو دیُتمُت تہٕ اَسہِ تہِ پَزِ مسیحس منٛز پننٮ۪ن باین خٲطرٕ زُو دیُن۔ وٕچھِو، یِتھ پٲٹھۍ چھِ أسۍ لول سمجھان۔ تٔمۍ ٲس قربٲنی دِژمٕژ، تٔمۍ کوٚر تہِ یہِ مُشکِل اوس، تس پیوٚو قۭمتھ چُکاوُن۔ تۄہہِ چھا معلوٗم زِ لُکھ کیٛازِ چھِنہٕ لول سان پکان؟ کیٛازِکہِ لول چھُ سٮ۪ٹھاہ درٛوگ۔ لول خٲطرٕ چھُ تۄہہِ پنُن وقت، کوٗشِش، پونٛسہٕ دیُن تہٕ پنُن منصوٗبہٕ بدلاوُن۔ ؤلِو بیٚیہِ وٕچھو لفظ، یَس کٲنٛسہِ نِش تہِ دُنیٲوی دولت آسہِ تہٕ پننِس بٲیِس کنگال وٕچھِتھ یِیَس نہٕ تتھ پٮ۪ٹھ عار۔ یہِ چھُ کھوژناون وول لفظ زِ خۄداے چھُ اَسہِ رحم دِل دِوان۔ أسۍ ہٮ۪کو لولس مُتعلق پٲغام بوٗزِتھ، أسۍ پرچار کرن وٲلِس لولس مُتعلق ونان بوٗزِتھ، پتہٕ چھُ شرارت کھسان۔ کیٛازِکہِ خٲراتس مُتعلق چھُ 5 مِنٹن سانہِ مرضی برخلاف بوزُن پٮ۪وان۔ أسۍ چھِ خٲراتس مُتعلق چھِ 5 مِنٹن سانہِ مرضی برخلاف بوزُن پٮ۪وان۔ یوٚدوَے تُہۍ حقیٖقتن مٲنِو، تیٚلہِ پیٚیہِ مےٚ مانٛراوُن۔ کیٛاہ بہٕ چھَس نا پوٚز وَنان؟ وٕچھِو، سُہ شخص پگاہ دِنَس مُتعلق وَنان، میٛٲنۍ کِنۍ چھُ سُہ اَمہِ خٲطرٕ سٮ۪ٹھاہ وقتَس بولان، تہٕ تٔمۍ اوس لولُک پٲغام مُتعلق ووٚنمُت۔ آمیٖن، فادر، آمیٖن، آمیٖن، برٛدر، آمیٖن۔ یہِ چھُنہٕ کانٛہہ اصوٗل، یہِ چھُنہٕ کانٛہہ پٲغام، یہِ چھُنہٕ سانہِ دٔسۍ کرنہٕ آمٕژ مذہبی کٲم، مگر یہِ گژھِ حقیٖقتن آسٕنۍ، کیٛازِکہِ خۄدایَن چھُ دُنیاہَس منٛز تیُتھ لول ورتومُت زِ تٔمۍ چھُ کیٛاہ، کیٛاہ چھُنہٕ ورتومُت؟ کیٛاہ دیُتمُت؟ بہٕ چھَس تۄہہِ بایبلَس منٛز دوٚیمٮ۪ن مُتعلق وننٕچ کتھ کران۔ مُقدس کِتاب 6:20 مُطٲبِق، پنُن پان حقیٖقت کھۄتہٕ تھوٚد تہٕ بیٛاکھ حقیٖقت کھۄتہٕ کم گژھِ نہٕ سمجھُن، یعنی یہِ مہٕ سوٗنٛچِو زِ تُہۍ چھِو دوٚیمٮ۪ن ہٕنٛدِ کھۄتہٕ بہتر۔ مےٚ چھُ حقیٖقتن باسان، اَسہِ پَزِ اَتھ مُتعلق أکِس مِنٹَس کَتھ کَرٕنۍ، کیٛازِکہِ کَژِ لَٹہِ چھُ مےٚ اَسہِ لوٗکَن ورتاو کَرُن وُچھمُت، تہٕ یوٚدوَے أسۍ سونٛچو زِ أسۍ چھِ مٔچھِلۍ یا أسۍ آسو تَس شخصَس سۭتۍ لول تہِ ورتاوان، تَمہِ پَتہٕ تہِ چھِنہٕ أسۍ تَس سٕنٛدِس صلاحَس قدر زانان۔ أسۍ چھِنہٕ تِہِنٛدِ کتھِ کانٛہہ تہِ اہمیت دِوان، کیٛازِکہِ اَسہِ چھُ گۄڈَے دِلس منٛز یہِ خیال زِ یِم لوٗکھ چھِ پٔزۍ پٲٹھۍ بیوقوٗف یا ناسمجھ تہٕ یِم چھِنہٕ کِہیٖنۍ سمجھان۔ تہٕ یہِ چھُ میٛانہِ کِنۍ کۭژاہ لٹہِ سپدان، یِتھ پٲٹھۍ تُہۍ کٲنٛسہِ مسیحی برٛونٛہہ کُن چھِو زانان تہٕ تُہۍ چھِو نہٕ تس یہِ زانٛہہ تہِ مشورٕ دِوان تہٕ نہ چھِو مشورن دِوان۔ أسۍ چھِنہٕ تِمن منٛز زانٛہہ تہِ اصلی بدلاو وٕچھان۔ اَوٕ کِنۍ ہیٚکِو یہِ تُہنٛزِ زندگی منٛز تیُتھ کانٛہہ ٲسِتھ، یس سٕنٛز کتھ تۄہہِ زوٚن پزِ دیُن۔ بنان چھُ تُہنٛز زندگی آسہِ سُہ خۄداے سُنٛد نُمٲیندٕ ہیوٗ، یا تس آسہِ پٔزۍ پٲٹھۍ تہِ معلوٗم زِ زن اسہِ معلوٗم چھُنہٕ۔ بنان خۄداے آسہِ تس کینٛہہ ہوومُت تہٕ تۄہہِ چھُنہٕ اسہِ تسُنٛد بوزان، کیٛازِکہِ اسہِ چھُ گۄڈے یہِ سوٗنٛچمُت زِ أسۍ چھِنہٕ بیٚیہِ کِہیٖنۍ زاننٕچ ضروٗرت۔ أسۍ چھِ یی سونٛچان زِ اسہِ چھَنہٕ کِہیٖنۍ تہِ زاننٕچ ضروٗرت، أسۍ چھِ سورُے زانان گۄڈے۔ پٔزۍ پٲٹھۍ، أسۍ چھِ یی سونٛچان۔ تُہۍ ؤنِو زِ أسۍ کِتھ پٲٹھۍ لَگہِ یہِ پتہ، کیٛازِکہِ مےٚ چھُ پانَس یہِ دۄیو ہَتو پٮ۪ٹھ سپدان وٕچھمُت۔ خۄدایَن ہوو میون قصوٗر۔ مےٚ لگ بگ ڈۄڈ ہفتہٕ پتہٕ تہٕ پنُن قصوٗر سمجھِتھ ووٚن مےٚ خۄداے۔ اَمیُک وجہ اوس ورتاو۔ بایبل چھُ اَسہِ دوٚیمٮ۪ن کامہِ پاے ماننس منع کران ہمیشہٕ۔ مےٚ پیوٚو یاد، خۄداے چھَنہٕ تۄہہِ بدلٲومٕتۍ، تُہۍ ہیٚکِو بیٚیِس کٲنٛسہِ تہِ بدلٲوِتھ۔ یُتھ تُہۍ کٲنٛسہِ أکِس تہِ بیکار مانان چھِو، سُہ تہِ چھُ کینٛہہ ٲسۍتن، تُہۍ بدلِو نہٕ زانٛہہ۔ مےٚ چھُ معلوٗم زِ خۄداے سٕنٛدِ خٲطرٕ چھُ پرٛٮ۪تھ کینٛہہ مُمکِن، مگر بہٕ کرٕ یِتھ پٲٹھۍ زِ کرو پنٕنۍ زندگی نِش الگ۔ کم آن، پٔکِو وۄنۍ برٛونٛہہ کُن۔ کٔژِ لٹہِ چھِ أسۍ سونٛچان زِ یوٚدوَے کانٛہہ سُہ مذہب آسہِ نہٕ آسان یُس أسۍ مانان چھِ، تیٚلہِ ما آسہِ سُہ کُنہِ مردٕ گِرجہِ گرس منٛز گژھان؟ پٔزۍ پٲٹھۍ۔ آ، پتہٕ چھِ أسۍ تس سۭتۍ تہِ بُرٕ ورتاو کران تہٕ تس پام دِوان۔ تِم چھِ سونٛچان زِ أسۍ چھِ پاگل تہٕ أسۍ چھِ سونٛچان زِ تِم چھِ مردٕ۔ پٔزۍ پٲٹھۍ۔ تہٕ یہِ سلسلہٕ، مگر کینٛہہ دۄہ پتہٕ چھُ مےٚ اکھ بہتریٖن سبق ہیوٚچھمُت تِتھِس کٲنٛسہِ یُس زن گِرجہِ گَر اوس گژھان، پٔزۍ پٲٹھۍ، تہٕ مےٚ چھُنہٕ زانٛہہ تہِ مونمُت زِ سُہ شخص اوس گِرجہِ گَر گژھان تہٕ اَوٕ کِنۍ اوس زانان۔ کیٛاہ تُہۍ چھِو مےٚ سۭتۍ اتفاق کران؟ سۄ چھِ اکھ قدیٖم مذہبی جاے، تتہِ چھُنہٕ لُکن کِہیٖنۍ ہیٚچھناونہٕ یِوان۔ پتہٕ بوٗز مےٚ تس انسان سٕنٛزِ زیوِ زِ کتھ، سۄ گٔیہِ حٲرتس۔ مےٚ کیٛازِ سنا گوٚو یہِ مٔشِتھ؟ اَوٕ کِنۍ پزِ اَسہِ پرٛٮ۪تھ أکۍ سُنٛد قدر زانُن۔ پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ کینٛہہ نتہٕ کینٛہہ سانہِ ہیٚچھنہٕ خٲطرٕ آسان۔ پٔزۍ پٲٹھۍ، اَسہِ پزِ نہٕ پانس مُتعلق حقیٖقتن سونٛچُن تہٕ بیٛاکھ کم پاے سونٛچُن۔ زٕہٕنۍ پزِ نہٕ اَسہِ بیٛاکھ کم پاے سونٛچُن۔ آمیٖن۔ زٕ اہم لفظ، میتھیو 7:12، یہِ چھِ کینٛہہ تُہۍ یژھان چھِو انسان گژھِ تۄہہِ سۭتۍ کرُن، تُہۍ تہِ کٔرِو تِمن سۭتۍ تی۔ یوٚدوَے تُہۍ دِوان روٗزِو تہٕ تیٚلہِ یی تۄہہِ دِنہٕ۔ لوٗکھ دِن تۄہہِ پوٗرٕ سوٗنٛچِتھ تہٕ سمجھِتھ۔ کیٛاہ تہِ چھا معلوٗم زِ یِتھ پٲٹھۍ کوٗتاہ طاقت چھُ تۄہہِ دِنہٕ دِوان؟ أسۍ چھِ یِم لفظ پران، مگر وارٕ پٲٹھۍ چھِنہٕ سمجھان زِ سُہ کیٛاہ چھُ ونان۔ یہِ تہِ کینٛہہ خۄدایَن دیُتمُت چھُ، تۄہہِ میلہِ سُہ سورُے۔ أسۍ کیٛازِ چھِنہٕ دوٚیمِس سۭتۍ ٹھیٖک پٲٹھۍ ورتاو کران؟ أسۍ کیٛازِ چھِنہٕ دوستان رویہِ؟ أسۍ کیٛازِ چھِنہٕ اکھ أکِس زیادٕ زیادٕ ماے بران؟ بہٕ چھَس فقط یہِ یژھان زِ کانٛہہ اکھا گوٚژھ مےٚ سۭتۍ بہتر ورتاو کرُن۔ ؤلِو مےٚ یوت مہٕ دِیِو لُطف تُلنُک زیادٕ موقعہٕ۔ أسۍ کیٛازِ چھِنہٕ بیٚین بہتر ورتاو کران تہٕ لوٗکن سۭتۍ ماے بران؟ تُہۍ چھِو مےٚ یوت لُطف تُلنُک موقعہٕ دِوان؟ کیٛاہ تُہۍ چھِو سمجھان زِ کوٗتاہ طاقتور چھُ مےٚ سوٗنٛچ اَتھ مُتعلق؟ ییٚلہِ بہٕ پٲغامٕچ تیٲری ٲسٕس کران، مےٚ سوٗنٛچ، یہِ چھُ تَمہِ کھۄتہٕ کَتہِ کوٚر طاقتور، یوٗتاہ أسۍ یہِ سمجھان ٲسۍ۔ خۄداے چھُ اَسہِ حٲصِل کرنُک اکھ طریٖقہٕ دِوان۔ تَمہِ منٛز چھِ کینٛہہ أسۍ تٔمۍ سٕنٛدِ مُطٲبِق حٲصِل یژھان کٔرِتھ۔ تَمیُک یُس تہِ حصہٕ أسۍ یژھان چھِ، سُہ چھُ فقط کٲنٛسہِ خٲرات کٔرِتھ۔ یہِ تہِ کینٛہہ ژٕ یژھان چھُکھ زِ انسان گوٚژھُے ژےٚ سۭتۍ کرُن، ژٕ کر تس سۭتۍ۔ دوٚیمِس لفظس منٛز چھُ ونان، سۄ وَتھ چھِ تنٛگ تہٕ سٮ۪ٹھاہ کم چھِ توٚتانتھ واتان۔ مےٚ چھُ بھروسہٕ زِ اَسہِ پَزِ یِمن ترٛٮ۪شوٕنی لفظن اِکوَٹہٕ وٕچھُن۔ میٛانہِ کِنۍ اوس سُہ وَنان، یوٚدوَے تُہۍ لُکن سۭتۍ تیُتھ ورتاو کٔرِو، یُتھ تُہۍ پانَس سۭتۍ یَژھان چھِو، تیٚلہِ ہیٚکِو تُہۍ تَمہِ تنٛگ وَتہِ دۄہ کھۄتہٕ دۄہ برٛونٛہہ پٔکِتھ تہٕ تھوٚد ؤتھِتھ یہِ ؤنِتھ، بہٕ چھُس خۄداے چانہِ مُدت سۭتۍ پکن وول، چانہِ رحم و کرمہٕ دٔسۍ۔ مےٚ چھُ معلوٗم زِ کُن جون ہیٚکہِ نہٕ بہٕ کِہیٖنۍ کٔرِتھ، مگر بہٕ چھُس از کامہِ پٮ۪ٹھ گژھن وول۔ تہٕ بہٕ کرٕ لُکن سۭتۍ تیُتھ ورتاو، یُتھ بہٕ پننہِ خٲطرٕ یژھٕ، تِمن سۭتۍ تہِ، یِم نہٕ مےٚ خۄش آسن کران۔ کیازکہِ یاد تھٲیِو، بیٚیِس کم پاے سمجھُن چھُ بیوقوٗفی۔ فِکر مہ بٔرِو، کینٛژن مِنٹن واتناو بہٕ یہِ اند، پٔزۍ پٲٹھۍ واتناو بہٕ اند۔ پٔزۍ پٲٹھۍ۔ میتھیو 24:25 چھُ مُقدس کِتابہِ منٛز کینٛہہ ہاوُن یژھان۔ کُس چھُ بھروسہٕ مند تہٕ گاٹُل نوکر؟ یس زن تٔمۍ سٕنٛدۍ مٲلکن پننہِ گریُک سورُے کینٛہہ مٹہِ چھُ تھوٚومُت۔ یہِ چھُ گاٹُل تہٕ بھروسہٕ مند نوکر۔ بہٕ چھَس یژھان زِ تُہۍ دِیِو وۄنۍ اتھ کُن ظۄن۔ کُس چھُ بھروسہٕ مند؟ یہِ چھُ پٲغام أکِس جان رٲچھدرس مُتعلق۔ کُس چھُ بھروسہٕ مند تہٕ گاٹُل نوکر؟ یہِ چھُ پٲغام أکِس جان رٲچھدرس مُتعلق۔ خۄداے چھُ ونان، ژےٚ ہٲوٕتھ رژھ کھنٛڈ ایٖماندٲری، بہٕ دِمے ژےٚ زیادٕ پہم ذِمہٕ دٲری۔ سُہ کیٛازِ چھُ اَسہِ پٮ۪ٹھ زیادٕ ذِمہٕ دٲری ترٛاوان؟ کیٛازِکہِ سُہ چھُ تِمن لوٗکن ژھانٛڈان، یِم زن ضروٗرت مند چھِ، تہٕ تِم تِم حوالہٕ کوٚرمُت چھُ، تَمہِ استعمال سپدِ تِہنٛدِ مُدت خٲطرٕ۔ پٔزۍ پٲٹھۍ چھُ یِمن لوٗکن ژھانٛڈان، تِمن چھُن حوالہٕ کوٚرمُت، تَمہِ استعمال سپدِ تِہنٛدِ مدتہٕ خٲطرٕ ہمیشہٕ۔ پٔزۍ پٲٹھۍ، یِمن چھُ ضروٗرت، تہٕ تُہۍ کَرِ سُہ استعمال تِہنٛدِ مدتہٕ خٲطرٕ، کَرِوٕ سُہ تۄہہِ، سُہ چھُ تۄہہِ استعمال کران تِہنٛدِ مدتہٕ خٲطرٕ۔ جویس، کیٛاہ اَمیُک مطلب چھا زِ مےٚ چھُ سورُے دیُن، مےٚ نِش چھُ، تُہۍ ہیٚکِو نہٕ خۄداے سٕنٛدِ کھۄتہٕ زیادٕ دِتھ، چاہے تُہۍ کۭژاہ تہِ کوٗشِش کٔرۍتو۔ بہٕ چھَس تۄہہِ ژینوٕنۍ دِوان زِ تُہۍ کٔرۍتو خۄداے سٕنٛدِ کھۄتہٕ زیادٕ دِنٕچ کوٗشِش۔ سُہ روزِ ہے سٮ۪ٹھاہ زیان۔ کمزورن ہٕنٛز کمزوری کٔرِو برداش۔ کیٛازِکہِ محبت کرن وول چھُنہٕ زانٛہہ تہِ ہمت ہاران۔ کٲنٛسہِ ہُنٛد دِل مہ ہندرٲیِو۔ ییٚلہِ زن تُہۍ پنٕنۍ آزٲدی ہُنٛد استعمال کٔرِتھ، یہِ معلوٗم چھُ زِ یتھ پٮ۪ٹھ کرن سۭتۍ واتہِ تِمن زکھ۔ بایبلس منٛز چھِ یہِ مثال زِ بُتن مذاقُک نیاز کھارن رٔنٛگۍ دِنہٕ آمژٕ۔ از کل چھنہٕ اَسہِ برونٛہہ کنہِ یِژھ کانٛہہ مثال، مگر کینٛہہ تِتھۍ چھِ واریاہ چیٖز یِم أسۍ کران چھِ۔ أسۍ چھِ ونان، خۄداے، کرُن کھۄتہٕ چھُس آزاد، بہٕ چھُس یژھان کرُن، کیٛازِکہِ مےٚ چھِ چاہت۔ یہِ چھُنہٕ ٹھیٖک ورتاو، کیٛازِکہِ پٔز آزٲدی گٔے پننہِ آزٲدی ہُنٛد استعمال نہٕ کرُن۔ یوٚدوَے اَسہِ پَے آسہِ زِ تَمہِ ساتہٕ چھُ تہِ صحیح تِمن لوٗکن، یِم سۭتۍ أسۍ آسو، زِ تَمہِ سۭتۍ نِپٹو نہٕ أسۍ تِتھ پٲٹھۍ۔ مےٚ چھُ سٮ۪ٹھاہ خۄش کران۔ یِہِنٛدِ خٲطرٕ چھُس بہٕ یہوٗدن تہٕ یوٗنانن خٲطرٕ یوٗنٲنۍ۔ حالاتو موٗجوٗب چھُس بدلان روزان، بہٕ ہٮ۪کہٕ پانس بدلاو ؤنِتھ تہٕ یہِ ضروٗری آسہِ کانٛہہ تہِ مسیحس نہٕ اننہٕ خٲطرٕ۔ ییٚلہِ تُہۍ کامہِ پٮ۪ٹھ گٔژھِو، یوٚدوَے تُہۍ تہِ کینٛژن مسیحو منٛز اکھ ٲسِو تہٕ باقٕے سارنٕے نہٕ۔ خۄدایس مُتعلق کتھ کرنس منٛز کانٛہہ دلچسپی آسہِ، تیٚلہِ گژھِ تتہِ مسیحی طریٖقہٕ کتھ کرٕنۍ۔ بِہُن، تِمن گژھِ تِمن سۭتۍ کتھ کرٕنۍ، یتھ منٛز تِمن دلچسپی آسہِ۔ تیُتھ موضوع یُس تِمن سمجھ یی، چاہے تتھ موضوعس مُتعلق مےٚ ٲسۍتن تۄہہِ کینٛہہ پرواے۔ بہٕ ہٮ۪کہٕ دۄیہِ دۄہس خۄدایس تہٕ پاک چیٖزن مُتعلق کتھ کٔرِتھ، مگر مےٚ چھُ پانس ہیٚچھُن زِ پزِ گژھِ تیُتھ کرُن، کیازِکہِ کٲنٛسہِ یی نہٕ تمہِ منٛز کینٛہہ سمجھ۔ پٔزۍ پٲٹھۍ۔ مےٚ چھُ یاد، اَکہِ وِزِ مےٚ أکِس اِنسانَس سۭتۍ مِشن کہِ دورَس پٮ۪ٹھ ہیٚچھُن۔ مےٚ چھُ یاد، أسۍ ٲسۍ 2 ہفتہٕ گٲمٕتۍ، ییٚلہِ زَن تٔمۍ ووٚن، "جویس، کیٛاہ ژےٚ چھُے یہِ معلوٗم زِ یِمَن 2 ہفتَن کٔرٕتھ نہٕ ژےٚ خۄدایَس علاوٕ کُنہِ تہِ دوٚیمِس موضوعَس پٮ۪ٹھ کَتھ؟" مےٚ سوٗنٛچ، یہِ گوٚو سٮ۪ٹھاہ جان۔ بہٕ چھَس روحٲنی بنیمٕژ، مگر ٲخٕر کار آو مےٚ سمجھ۔ سُہ چھُ سپدان زِ أسۍ چھِ زیادٕ روحٲنی بنان تہٕ پتہٕ چھُنہٕ اَسہِ کانٛہہ تہِ پنُن ہیوٗ سمجھان۔ اَوٕ کِنۍ گژھِ اَسہِ خۄداے سُنٛد وقت معلوٗم آسُن تہٕ پرٛٮ۪تھ ساتہٕ تہِ کرُن یہِ زن دوٚیمٮ۪ن خٲطرٕ ٹھیٖک روزِ، تہِ کٔرِو یہِ سٮ۪ٹھاہ زبر آسہِ، یُتھ نہٕ بیٛاکھ وتہِ ڈلہِ۔ مےٚ نِش چھُنہٕ اکھ زٕ، بلکہِ واریاہ ورق یِژھن کتھن مُتعلق۔ وژھِ وٲلجہِ گژھِ جان کٲم کرٕنۍ، دِل گژھِ دوٚیمٮ۪ن خٲطرٕ بوٚڑ تھاوُن تہٕ یُتھ تِمن رٕژر واتہِ۔ دوٚیمٮ۪ن سۭتۍ دوستی تھاونہٕ خٲطرٕ گژھِ کوٗشِش کرٕنۍ ہمیشہٕ۔ دوٚیمٮ۪ن ہٕنٛز مہمان نوٲزی کرٕنۍ ہیٚچھِو۔ دوٚیمٮ۪ن ہٕنٛدۍ معاملن منٛز گژھِ نہٕ دخل دیُن زانٛہہ تہِ پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ کٲنٛسہِ ہٕنٛدٮ۪ن معاملن منٛز مہٕ دِیِو زانٛہہ دخل۔ یوٚدوَے أسۍ دۄیہِ خٲر ہٮ۪تھ زندگی زُوٕنۍ چھِ یژھان، تیٚلہِ چھُ اَسہِ دوٚیمٮ۪ن لُکن ہٕنٛز ضروٗرت کُن ظۄن دیُن ہیٚچھُن۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ یہِ وَنان زِ خۄد غرض روٗزِتھ ہیٚکِو نہٕ أسۍ خۄش روٗزِتھ۔ اَسہِ پَزِ نہٕ پننہِ کھۄتہٕ بیٛاکھ کم پاے زانُن۔ اَمیُک مطلب چھُ یہِ زِ لوٗکھ چھِ خۄداے سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ اہم، تہٕ ییٚلہِ تُہۍ دوٚیمٮ۪ن اَتھٕ روٚٹ کران چھِو، تیٚلہِ چھُ خۄداے تُہٕنٛز رٲچھ راوَٹھ کران ہمیشہٕ۔ پٔزۍ پٲٹھۍ تُہۍ کٔرِو دوٚیمٮ۪ن اَتھٕ روٚٹ تہٕ خۄداے کَرِ تُہُنٛد اَتھٕ روٚٹ۔ ہیٚیِو ضروٗر، کیٛازِکہِ بہٕ چھَس زانان یہِ چھُ مواد، ہیٚکہِ تُہٕنٛدِ زِندگی منٛز بدلاو أنِتھ۔ یوٚدوَے تُہۍ خۄش چھِو نہٕ تہٕ تُہۍ ہٹٲیِو پننہِ پانُک خیال تہٕ کٔرِو پنُن ذہن دوٚیمٮ۪ن کُن مرکوٗز۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہٕنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔